And then Emma's had to do one. بہٕ چھَس سارنٕے بایَن کَران گُزٲرِش تُہۍ وٕچھِو مےٚ بیٚنہِ کُن میٛٲنِس عیالَس کُن، مےٚ کٔرِو أمِس اَگرَے تُہۍ مےٚ 10 رۄپیہِ 15 رۄپیہِ ترٛٲیِو، أسۍ کَرہو أمِس مَدَت، أمِس کَرہو أسۍ علاج، أمِس گژھِ ہا مَدَت، یہِ روزِ ہا مےٚ تہِ گَرَس منٛز، روزِ ہا یِمَن شُرٮ۪ن روزِ ہا، اَگرَے مےٚ خۄدا رٔچھِن أمِس علاج گژھِ نہٕ. تُہۍ وٕچھِو حظ تُہۍ چھِو وٕنکٮ۪ن چھِ کۭتہَن چھِ اِنسٲنیت چھَنہٕ حظ، تُہۍ وٕچھِو نوٚمَن میٛانٮ۪ن بَچَن کُن، یہِ سٲنۍ بیٚنہِ چھِ بَچہِ ہٮ۪تھ، اَگرَے أمِس خاندارَس گژھِ علاج مےٚ روزِ نوٚمَن بَچَن سایہِ، مےٚ روزِ سایہِ. مےٚ حظ چھُ ناو رفیٖقہ، أسۍ چھِ روزان کرٛال ناڈ کَلشہِ بورا. مےٚ حظ چھُ خاندار بیمار، أمِس اوس گۄڈٕنیٚتھ اوس پٔتمہِ لَٹہِ أمِس ہٹِس پرابلِم، أمِس کوٚرُکھ ٹیوٗمَر اوس أمِس، أمِس کوٚرُکھ تَتھ سٔرجٔری، وۄنۍ چھِ أمِس تٔمۍ ووٚن یا پَتہٕ ڈاکٹر صٲبَن دوٚپُن أمِس چھِ کَرٕنۍ بیٚیہِ ٹیسٹ، أمِس حظ درٛایہِ پَتہٕ کِڈنی تہِ ڈیمیج. مےٚ نہ حظ چھُنہٕ وٕنہِ تیوٗتاہ گُزار بہٕ کَرٕ أمِس علاج، بہٕ کٕنہٕ کینٛہہ تہِ، مےٚ چھُنہٕ اَسہِ چھُنہٕ کٕنُن لایق تہِ ییٚتہِ کِہیٖنۍ نہٕ. اَسہِ چھِ تِم پٕلاٹ ییٚتہِ، اَسہِ چھِ یِم دِتمٕتۍ گورمٮ۪نٛٹَن، یِم چھِ اَسہِ زٔمیٖنَس 8-8 مَرلہٕ، باقٕے چھُنہٕ مےٚ سہارٕ. أمِس چھُ وۄنۍ کٲلکٮ۪تھ تَرُن بیٚیہِ علاج کَرنہِ، وۄنۍ چھِ أمِس کِڈنی وۄنۍ. أمِس چھُ چَلان گنگا رام ہاسپِٹَل دہلی منٛز. اہن حظ أمِس حظ چھِ لَگان 10 لَچھ تانٮ۪ن. مےٚ چھُنہٕ تیوٗتاہ، اَسہِ مہ چھُ، یہِ چھُ أکیٛاہ موٚزوٗر دۄہَس یِہوٚے کَران، أسۍ ٲسۍ پَکناوان أسۍ ییٚتٮ۪ن نَمہٕ عیال، وۄنۍ چھِ أمِس تہِ نیران، مےٚ نہ حظ چھُ وۄنۍ گَرَس تہِ پٔتۍ کِنۍ کٕہٕنۍ نہٕ، بہٕ چھَس کُنی زٔنۍ، بیٚیہِ چھِ 4 بَچہِ، نِچہِ 3 تہٕ بیٚیہِ چھِ مےٚ نیُک. اَسہِ نہ حظ چھِنہٕ، اَسہِ کَرے گُزٲرِش مَگر اَسہِ گوٚو نہٕ تیوٗتاہ حِساب آو نہٕ اَسہِ، اَسہِ أمۍ سٕنٛدِس علاجَس تِم چھِنہٕ اَسہِ سَمان کِہیٖنۍ. مےٚ نہ حظ چھِنہٕ مٔنٛزۍ بَنان بَتہٕ تہِ گَرِ کِہیٖنۍ، بہٕ چھِ آسان مےٚ اوٗرۍ، مےٚ نہ حظ چھِنہٕ ییٚتہِ کٕہٕنۍ، مےٚ چھِ آسان ییٚکیٛاہ نَم نِچ تہِ، بیٚیہِ چھُ مےٚ کیٚنٛہہ نیُک، بہٕ چھَس یِم ہٮ۪تھ آسان کُنسٕے زٔنِس، کٕہٕنۍ صوٗرت چھَنہٕ اَتہِ. یِم یِن، یِم ایٚڈرَس چھِ اَتھ لیٚکھِتھ یِم یِن، یِم کٔرِن مولہٕ میٲنۍ میٲنِس گَرَس منٛز، یِم وٕچھَن پانَے. أسۍ حظ چھِ سارنٕے بایَن بیٚنٮ۪ن موجن، أسۍ حظ چھِ سارنٕے کَران مامَن اَنکٕلَن حظ چھِ اَسہِ أپیٖل کَران اَسہِ کٔرِو مَدَت، اَسہِ حظ گژھِ ہے پاپَس علاج. أسۍ حظ چھِ سارنٕے، أمِس حظ چھِ تھرٛوٹَس کینسَر، أمِس حظ چھِ اوترٕ حظ کوٚر اَسہِ ٹیسٹ، پَتہٕ حظ درٛاو کِڈنی اَکھ تہِ ڈیمیج. أسۍ حظ چھِ پَران، أسۍ حظ ترٛٲے کِنۍ أسۍ ییٚلہِ حظ فیٖس سُہ کیٛاہ حظ بَرٕہَو تَتہِ، اَسہِ حظ چھِنہٕ کٕہٕنۍ مَدَت کَران. أمِس حظ چلان گنگا رام ہاسپِٹَل دہلی، أمِس حظ چھِ لَگان 5-10 لَچھ، کَتہِ حظ اَنو تِم، اَسہِ حظ چھِنہٕ شامَن بَتہٕ تہِ بَنان کُنہِ ساتہٕ. پَتہٕ حظ کَریو ٹیسٹ، دۄن دۄہنٕے حظ لٔگۍ 60 ساس رۄپیہِ حظ لٔگۍ دۄن دۄہنٕے. پَتہٕ دوٚپ تِم حظ چھِ سٔرجٔری واریاہ چارٕ کٕہٕنۍ، اَتھ لَگان دوٚپُن اگر کِڈنی بَدلاوو تقریٖباً لَگان 34 پٮ۪ٹھ 35 لَچھ رۄپیہِ حظ. پَتہٕ حظ سونٛچ مےٚ یوٗتاہ مَدَد تہِ گژھِ نہٕ حظ کِہیٖنۍ، یَپٲرۍ حظ چھِ ہٹِس چھِ، پَتہٕ دوٚپُکھ بَلہِ نہٕ حظ یہِ کِہیٖنۍ ٹوٹَل حظ. تِم حظ دِکھُے چِٹھِ حظ چھِ ییٚکیٛاہ اَتھ چھِ لیٚکھِتھ لایعلاج حظ ییٚکیٛاہ، بیٚیہِ حظ چھِ 3 رٮ۪تھ بیٛاکھ سٔرجٔری حظ اَتھ، یَپٲرۍ چھِ کِڈنی اَکھ تہِ حظ بیٚیہِ تان دِتھ، وۄنۍ چھِ حظ سٔرجٔری کَرٕنۍ اَسہِ کِڈنی اَکھ منٛز بیٚیہِ کَڑٕنۍ آو، اگر اِنفیکشَن تَلہٕ حظ دَریو حظ چھِ تہٕ تیٚلہِ چھِنہٕ اگر نہٕ تیٚلہِ چھِ سٔرجٔری کَرٕنۍ اَتھ کِڈنی اَکھ تہِ حظ چھِ ڈیمیجَس.